وۄنۍ چھِ مےٚ موت یاد دیاونہٕ خٲطرٕ یہِ اکھ وال کیاہ چھُم سفید گژھُن مۄنۍ سفید ریش کو سفید کہِ اَسہِ چھا احساس أسۍ یۄس نٮ۪ماز چھِ پَران یہِ نٮ۪ماز چھا صحیح أسۍ چھا یہِ مطلب سونٛچان یہِ نٮ۪ماز چھا یَتھ منٛز أسۍ یہِ قۄران چھِ پَران یُس قۄران نٲزِل گوٚو آسمان پٮ۪ٹھ یہِ قۄران چھا سُہ سُہ قۄران یُس صحیح پٲٹھۍ قۄرانی منٛد أسۍ چھِ پَران کلمہٕ لا الہ الا اللہ پَتہٕ کیاہ چھِ پَران محمد رسول مگر بٲے صٲب کیازِ چھِنہٕ سونٛچان نوجوان کیازِ چھِنہٕ ہے نوجوان اَسہِ چھِ یہِ کلمہٕ تہِ غلط اَتھ منٛز چھِ میٖمَس پٮ۪ٹھ تشدیٖد اَتھ تجدیٖدَس منٛز چھُ روٗل یِتھ پٲٹھۍ کہِ محمد زٕ گژھن رَلٕنۍ یہِ گوٚژھ گُنا گژھُن أتی گوٚژھ یُن پَرنہٕ محمد رسول اللہ اے نوجوان اے بُزرگو أسۍ چھِ اَذان پَران أسۍ چھِ اَتھ اَذانہِ منٛز پَران اَشہدُ اللہ الہ الا اللہ اَکثر وٕچھو تُہۍ پَران أڑۍ چھِ اَتھ اَذانہِ منٛز تہِ پَران اَشہدُ اَن لفظ چھُ اَن الف نوٗن اَتھ پٮ۪ٹھ چھِ تجدیٖد بَنان بے شک اَشہدُ مےٚ گواہی دیتا ہوں اَن گوٚو بے شک تُہۍ سٔنِو واریاہَن جایَن واریاہ جایَن چھِ پَران بُزرگ اَشہدُ اَن کیٛاہ چھِ پَران ییٚلہِ أمۍ اَن بَنیو اَن لفظ کیٛاہ گوٚو عربی پٲٹھۍ کیٛاہ ہوا مے اَشہدُک مطلب کیٛاہ ہوا اَشہدُ مےٚ گواہی دیتا ہوں یہِ چھُ وَنان اَشہدُ مےٚ گواہی دیتا ہوں اَن محمدُر یی بَنتا ہے اگر أسۍ سَنو اَتھَن یہِ چھِ اَتٮ۪ن نبوتُک کیٛاہ کَران وۄنۍ کیٛاہ گوٚو یہِ شریٖعتَس منٛز واجِب کیا ہم مؤذن کو پہلے اتار کے کثیر کے باہر نکال کے اس کو قتل کریں یہ اچھے لکڑ لکڑ چیز یہ مسا ہم چیز ہے کیا نہیں تھے ونان بس اکثر کیا میں اس کو اللہ امس اللہ پاک خدا ہے اس نے نہیں پوچھے گا 70 سالہ زندگی میں تو نے اللہ کا کلام نہیں سیکھا اے یہ چت چ امت چ یہ چلا دنیا کے معاملات میں گویا اعلی دُنہیٖکٮ۪ن معاملَن منٛز گوٚو یہِ دُنیا ٹاپ ٹٮ۪نُک سکوٗل ژھانٛڈُن دُنہیٖکٮ۪ن معاملَن منٛز گوٚو یہِ بہتریٖن تٲلیٖم ایجوکیشَن ژھانٛڈُن تہٕ دیٖن کِس معاملَس منٛز وَنہِ یہِ چھِ تہِ چھِ اُمَت یہِ چھِ چٲنۍ نہ نہ ہر أکِس چیٖزَس چھِ حِساب یُتھُے پَروَردِگارِ عالمیٖن کھڑا کَرِ یُتھُے محمد یا ربی علیہ الصلوۃ والسلام تَتٮ۪ن آسہِ یُتھُے یہِ قۄران اَسہِ آسہِ کٕہٕنۍ تہِ سہارا کٕہٕنۍ تہِ اُمید آسہِ لُکھ آسَن کَران وصاحبته واخي وفصيلته التي توفي ومن في الارض جميعا ثم ينجيه كلا انها لظى نزاعه للشوى جس دن بھائی بھائی کا نہیں جس دن بھائی کہے میرے بھائی کو لے جس دن کہے گا میری گھر والی کو لو میری گھر صاحبته واخي ومن في الارض جميعا یا اللہ روئے زمین کے اوپر جتنے سب لوگ ہیں سب کو لے لے مگر میں تو یل کلا ایسا نہیں ہوگا کیوں نہ آسہِ کٲنٛسہِ سۭتۍ کِہیٖنۍ سٲری آسَن پریشان جس دن ہاتھ پاؤں اليوم نختم على افواههم وتكلمنا ايديهم وتشهد ارجلهم بما كانوا يكسبون جس دن ہاتھ کی ہتھیلیا ہر ایک چیز انگ انگ گواہی دے گناہ کا یہ ہر اکھ چیز کرے بیان یِم نہٕ کانٛہہ کٲنٛسہِ سۭتۍ آسہِ کِہیٖنۍ لُکن آسہِ اکھ اُمید اسہِ بچایہِ محمد یُتھُے توٚتَن واتو اَتٮ۪ن یی یُتھُے أسۍ تور دورو تِم آسَن ہاوسِنٛگ کونسلرَس پٮ۪ٹھ پیش بٲگراوان اور ہُمَت تہِ گژھن یا رسول اللہ أسۍ ٲسۍ موٗدٮ۪ن ختم حظ گوٚو دُنیا حظ گوٚو تباہ ییٚتٮ۪ن شمس کُبرت وۄنۍ ییٚتٮ۪ن نہٕ جوٗمُن قدرت سورُے حظ وٕڑیو کانٛہہ چیٖز بَچاو نہٕ کِہیٖنۍ اَسہِ کٔرِو حظ شفاتَن ییٚلہِ أسۍ شفاعت کِس مقامَس پٮ۪ٹھ رسول عربی سٲنۍ کِتاب تُلہِ یُتھُے سُہ وَنہِ یا ربی اِنَّ قومی اتَّخَذُوا هَذَا الْقُرْآنَ مَهْجُورًا بیٚکِس جایہِ چھِ آمُت وَننہٕ یِم لوٗکھ گژھن نبی علیہ الصلوۃ والسلام اَنہِ یِمَن پنٛنِس ؤلِو ؤلِو آز کَرو بہٕ یعنی شفاعت تۄہہِ جبریل امین علیہ الصلوۃ والسلام گژھِ حٲضِر یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ کٕمَن کٔرِو شفاعتَن تُہۍ کٕمَن لُکَن چھُو وَنان یِمَن دِمو حوض کونسلَس پٮ۪ٹھ ترٛیشَن تُہۍ کٕمَن لُکَن چھُو یعنی یِمَن شفاعتَن تۄہہِ چھُو پَتہ یِم کٕم لُکھ چھِ أمۍ وُنے نام آپ کلیا کام کسی اور کا کیا نام آپ کلیا کام اِبلیٖس کا کیا أمۍ وُنے اس قرآن کو چھوڑا أمۍ وُنے اسلام کو چھوڑا یِمو ترٛوو سٲری چیٖز اَمہِ پَتہٕ چھِ لیکھان وَننہٕ یی سوکَن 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 دفاع گٔژھِو دفاع گٔژھِو دفاع گٔژھِو کُس وَنہِ محمد مُصطفیٰ احمد مُشتفیٰ یِمن شفاعتٕچ اُمید چھِ لگاوان أسۍ یِمو تَتہِ دُت کارنہٕ ییٚلہِ وُنہِ اَتٮ۪ن تہِ أسۍ دُت کارنہٕ آیہِ اَتھ جایہِ پٮ۪ٹھ أسۍ آیہِ کَڑنہٕ
پتہ چھا کانہہ جائے ییتن سٲنۍ شفاعت گژھِ، پتہٕ چھا کُنہِ جایہِ کانہہ سون دربار دروازہ کانہہ دربار ییٚتٮ۪ن اَسہِ یہِ کیٚنٛہہ کَرن یوٗت کَرُن خۄداے کیٛاہ کَرِ؟ لاسٹَس چھِ یہِ کَتھ مےٚ عرض کَرٕنۍ، یہِ سٲری کَتھ بٔلکہِ آز چھِ اورٕ تہِ آمٕژ اِنسٹرٛکشَنٕز یۄس مطلب ڈی سی صٲبٕنۍ طرفہٕ تہِ چھِ آمُت یہِ وَننہٕ، آز کٔرِو یَتھ ڈرٛگسَس پٮ۪ٹھ، مگر اَسہِ چھُنہٕ قرآن گۄڈَے وَنان، أسۍ چھِنہ مُسلمان، اَسہِ چھِنہٕ یِم چیٖز گۄڈَے آمٕتۍ کَرنہٕ، اَگر کمی چھِ گژھان، اگر کوتٲہی گٔے یہِ گٔے سانہِ طرفہٕ، اَسہِ ژھونٛڈ نہٕ شُرٮ۪ن قرآن، اَسہِ ژھونٛڈ ہے گٔژھِو نہٕ درزگاہ سوزُن یِتھ پٲٹھۍ، مگر کانٛہہ زورا وورا نہٕ کِہیٖنۍ، کانٛہہ پرٛژھگار یِتھ پٲٹھۍ سکوٗلَن چھِ کَران کِہیٖنۍ، تہٕ لاشَس کَرٕ بہٕ یہِ کَتھ، اگر اَسہِ یہِ چیٖز کوٚر ترٛوو نہٕ کٕہٕنۍ پَرواے، خۄدایَس گژھِ نہٕ، خۄدایَس چھِ قرآن کیٛاہ محفوٗظ تھاوُن، اور لاشَس گژھِ یہِ قرآن یہِ تُلنہٕ، یُتھُے یَتھ کیٛاہ یُتھُے قرآن تُلنی دُنیا گژھِ ختم، تہٕ گژھِ کیٛاہ؟ أسۍ وٕچھو آیے روز خۄداے بَچٲیِن اَسہِ یَن سُسایڈ گژھان، أسۍ وٕچھو آیے روزَن مٲلِس کھکھٕر دِوان، أسۍ وٕچھو دۄہَے ماجہِ قتٕل کَران ڈرٛگٕز کٔرِتھ، أسۍ وٕچھو دۄہَے تِم کیسَن یِم یَتھ پِرٕ وارِ منٛز ٲسۍ نہٕ آمٕژ کِہیٖنۍ، یۄس پِروور بُلبُل شاہ رحمہ اللہ تعالیٰ، یۄس پِروور میٖر سعید حمدانی رحمہ اللہ تعالیٰ، یَتھ پٮ۪ٹھ تِہٕنٛدۍ قدمہِ مُبارک پوٚر، یعنی یَتھ کَلچَر، یَتھ یعنی مہمان نوٲزی ہُنٛد کَلچَر، اَکھ رحم دِلی ہُنٛد کَلچَر، اَتھ رحم دِلی بَنیٛو سُہ خطرناکَن زَہر، یہِ زَہر یُس اَندَر ژاو اَتھ بَنے درواز، سُہ درواز گوٚو اَتھَن قرآن نِش دوٗری، درواز گوٚو اَتھَن مُسلمان یِم پرٛٲنۍ مُسلمان ٲسِن، اِنشاء اللہ اگر مےٚ موقعہٕ مِلیو بہٕ وَنہٕ تۄہہِ بُزرگانہِ کَشمیٖر اولیاے کَشمیٖرُک کِتھ پٲٹھۍ روٗدۍ توحیٖدُک کُل، تِمو کۄس محنت کٔر، اور أسۍ کَتھ وَتہِ پٮ۪ٹھ چھِ گامٕز، اور لاسٹَس یہِ مَسیج، ہر أکِس مٲلِس تہٕ ماجہِ پَزِ یہِ سونٛچُن، یُس مےٚ یہِ اولاد چھِ، اگر بہٕ أمِس اولادَس ہر اکھ تعلیٖم مہیا چھُس کَران، کَم اَز کَم کَرٕ بہٕ أمۍ سٕنٛدِ قرآن خٲطرٕ کیٛاہ؟ أمِس گٔژھ بہتریٖن تعلیٖم کَمِچ بَنٕنۍ؟ سۭتۍ پانہٕ پَنٕنۍ تعلیٖم، یعنی کہِ بہٕ گوٚو 60 وُہُر، بہٕ کَتہِ ہیٚچھے، نہ سا 60 وُہُر ٲسۍتَن 50 وُہُر ٲسۍتَن، أمِس چھُ قرآن صحیح کَرُن. وما علينا إلا وآخر دعوانا الحمد لله رب العالمين اللهم صل على محمد.